باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ Dear students and viewers, السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Today I am going to discuss greenhouse effect. This is the topic of the lesson. This is the lesson number 13, pollution of air and water. تو this is my third class of the same topic. آج ہم گرین ہاؤس افیکٹ کے بارے میں بات کریں گے۔ چونکہ you know that the sun rays warm the earth surface، ہم سبھی جانتے ہیں کہ سورج کی کرنیں زمین کو گرم کرتے ہیں، یعنی آفتاب چھُ یُس سٲنِس زٔمیٖنَس یعنی گرم چھُ اَسہِ فراہم کران۔ A part of the radiations that falls on the earth is absorbed by it and a part is reflected back into space. یُس آفتابٕچ لایٹ چھِ یِوان ڈایریکٹ، سُہ چھُ وَسان زٔمیٖنَس پٮ۪ٹھ۔ زٔمیٖن یوٗتاہ ایبزارب یعنی جذب چھِ ہٮ۪کان کٔرِتھ، ییٚتہِ یِم زٔمیٖنَس منٛز کُلۍ وغیرہ یہِ ہنا باقٕے بَچان چھِ، سُہ چھُ ریفلیکٹ گژھان واپَس۔ یُس یہِ ریفلیکٹ چھُ واپَس گژھان، یہِ کیٛاہ چھُ گژھان؟ A part of the reflected radiation is trapped by the atmosphere. یُس زٔمیٖنَس آسمانَس منٛز اَتھ درمیان اَکھ پرت اَکھ چھِ آسان، یعنی ایٹماسفِیَر یُس چھُ آسان، یہِ چھُ ٹریپ گژھان، یعنی زٔمیٖنَس آسمانَس منٛز چھِ رُکان، یہِ چھُنہٕ واپَس ہیوٚر گژھان کینٛہہ، بلکہِ یہِ چھُ واپَس بیٚیہِ واپَس وَسان، یعنی اَتہِ چھِ یہِ بینٛڈ گژھان، یہِ چھُ بیٚیہِ واپَس وَسان، یہِ یُس ریفلیکٹ یورٕ آفتابٕچ لایٹ گٔے، یہِ چھُ واپَس وَسان بیٚیہِ، تِکیٛازِ تَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ The trapped radiations further warm the earth. تَمہِ سۭتۍ چھُ سون یہِ زٔمیٖن گرم روزان۔ If you have seen a greenhouse in a nursery، اگر تۄہہِ آسیو وٕچھمُت أکِس نرسری منٛز، یعنی کُنہِ وارِ منٛز گرٛیٖن ہاوُس، اچھا، آر ایلسویر، یا بیٚیہِ کُنہِ جایہِ، recall that the sun's heat allowed to get the but is not allowed to go out. یُتھُے تَتھ منٛز یہِ آفتابٕچ لایٹ چھِ وَسان، تَتھ چھِ پٮ۪ٹھٕ ترٛپال آسان یا سُہ شیٖشہٕ فرٛیم چھِ آسان بَنٲیِتھ، آفتابٕچ لایٹ تَمہِ مٔنٛزۍ وَسان۔ یُس یہِ کُل چھُ آسان اَتہِ أنٛدرٕ نرسری چھِ آسان، یہِ چھِ ایبزارب کران اَتھ سَن لایٹہِ، تِکیٛازِ یہِ چھِ فوٹوسِنتھسِس کران۔ یہِ ہنا یہِ ایبزارب چھُ کران، سُہ چھُ أمِس غذا، یُس باقٕے ہنا چھُ أمِس ضوٚرَتھ پٮ۪وان چھُنہٕ کینٛہہ، سُہ چھُ یہِ ریفلیکٹ کران۔ یُس یہِ واپَس چھُ گژھان، یہِ سَن لایٹ چھِ واپَس کھسان ہیوٚر، اَتہِ چھِ یہِ لگان کَتھ سۭتۍ؟ اَتھ ترٛپالَس سۭتۍ، یہِ چھِ وَسان بیٚیہِ واپَس، یعنی یہِ چھُ ٹریپ گژھان أتھۍ منٛز۔ تَمہِ سۭتۍ چھِ گژھان کٲم، یُس گرٛیٖن ہاوُس چھُ آسان، یہِ چھُ وارٕم گژھان، یعنی تَتھ چھُ سُہ گرمی، گرم چھُ سُہ گژھان، تِکیٛازِ سُہ گرم یوٗتاہ سُہ گژھِ، تیوٗتاہ چھُ ہُمَن آسان ضوٚرَتھ، اَتھ یُس نرسری چھِ آسان۔ The trapped heat warm the greenhouse, the trapped of the radiations by the earth atmosphere is similar. یِتھَے کٔنۍ چھُ یہِ زٔمیٖنُک تہِ۔ This is why it is called greenhouse effect. أتھۍ چھِ وَنان green house effect. Without the process, life would not have been possible on the earth. اگر نہٕ یہِ آسہِ ہے کینٛہہ تہٕ زٔمیٖنَس پٮ۪ٹھ، أرتھِ پٮ۪ٹھ آسہِ ہے نہٕ، یعنی زِندٕ روزُن آسہِ ہے نہٕ مُمکِن کینٛہہ۔ But now it is threaten life. مگر وۄنۍ کیٛاہ چھُ، وۄنۍ چھُ یہِ خطرٕ بنیومُت۔ CO2 is one of the gases responsible for this effect. یعنی کاربن ڈاے آکسایڈ چھُ سٲنِس ایٹماسفیرس منٛز یُس ایفیکٹ چھُ کران اَتھ، یعنی یُس گرٛیٖن ہاوُس، یعنی یُس یہِ اَتھ اینوارنمنٹ چھُ، یہِ چھُ اَتھ ایفیکٹ کران۔ کِتھ کٔنۍ؟ تِکیٛازِ ییٚلہِ پولیوٗشن زیادٕ گٔے، اَمہِ سۭتۍ چھِ اَمیُک مقدار تہِ زیادٕ بڑان۔ You know that CO2 is one of the components of air. یعنی CO2 چھُ اکھ component of air. But how does CO2 contents rise in the atmospheres and become excessive? But it is the excessive of CO2 in the air, it acts as a pollutant. یعنی اَمیُک مقدار بڑیو تہٕ یہِ گوٚو، مگر یہِ مقدار کَمہِ سۭتۍ بڑیو؟ تِکیٛازِ ہوا گوٚو آلوٗدٕ۔ CO2 is continuously being released because of human activities. یہِ چھِ ریلیٖز گژھان یعنی اِنسان سٕنٛز کامیو سۭتۍ، یعنی دٕہ وغیرہ باقیو چیٖزو سۭتۍ۔ On the other hand, area under forest is decreasing. یعنی سُہ جاے یُس فارٮسٹ لینٛڈ چھِ، تَمہِ سۭتۍ اوس گژھان یہِ ڈِکریٖز، تِکیٛازِ یہِ اوس جذب کران اَتھ، مگر وۄنۍ چھِ کُلۍ اَسہِ ژٔٹۍ تِم، جنٛگل ژھٕنۍ ختم کٔرِتھ، تَمہِ سۭتۍ یُس یہِ CO2 اَمِچ یہِ مقدار چھِ، یہِ بڑیو تہٕ from the atmosphere for photosynthesis, thereby decreasing the amount of CO2. تَمہِ سۭتۍ اوس ڈِکریٖز گژھان۔ Deforestation leads to the increase the amount of CO2 in the air because the number of trees which consume CO2 is reduced. یعنی یُس یہِ ریڈیوٗس گوٚو ہیوٗمن ایکٹِوِٹیٖز، اِنسان سٕنٛز کامیو سۭتۍ۔ Thus contribute to the accumulation of CO2 in the atmosphere. CO2 traps heat and does not allow it to escape into space. یعنی یُس یہِ سپیسَس منٛز اوس، یہِ اوس ہیوٚر کھسان کینٛہہ، چوٗنٛکہِ گرٛیٖن ہاوُس اِفیکٹُک چھُ اکھ بیٛاکھ چیٖز، دۄہُک ٹیمپریچر چھُ ہاے روزان، راتَس اوس، یعنی ڈییَس منٛز چھِ کران سن لایٹ ایبزارب زٔمیٖن تہٕ راتَس منٛز چھِ کران واپس ریفلیکٹ، یعنی یہِ چھِ راتَس واپس تراوان۔ یُتھُے یہِ واپس چھِ کھسان ہیوٚر، اَتہِ چھِ یہِ ایٹماسفِیَر یُس چھُ آسان، اَتہِ چھِ یہِ واپس، اوس یہِ وَسان بیٚیہِ واپس، تاکہِ تَمہِ سۭتۍ اوس سون یہِ زٔمیٖن یعنی گرم روزان، یوٗتاہ اَسہِ اِنسان سٕنٛزِ لایفہِ ضوٚرَتھ اوس۔ مگر آز کیٛاہ چھُ گوٚمُت؟ آز چھُ یہِ گژھان سیوٚدُے ہیوٚر پاس، یعنی یہِ چھُنہٕ واپس وَسان کینٛہہ۔ تَمہِ سۭتۍ چھِ گژھان دۄہ کھۄتہٕ دۄہ گژھِ ٹیمپریچر ماینس، یعنی أسۍ ہٮ۪کو قُلفی بٔنِتھ، یعنی أسۍ ہٮ۪کو جٔمِتھ راتَس۔ ماینس ہیٚکہِ راتَس گٔژھِتھ، دۄہَس آسہِ، ڈے ٹیمپریچر آسہِ، سُہ گژھِ واریاہ ہاے، تہٕ راتُک یُس ٹیمپریچر چھُ، سُہ گژھِ واریاہ لو۔ کَمہِ سۭتۍ؟ تِکیٛازِ یُس یہِ ہیوٚر واپس ٲس کھسان یہِ سن لایٹ، یہِ ٲس واپس گژھان بینڈ، یہِ اوس بیٚیہِ واپس وَسان۔ اَمہِ سۭتۍ اوس سون یہِ زٔمیٖن گرم روزان، مگر آز چھُ یہِ سیوٚدُے ہیوٚر ژَلان، یعنی یہِ چھُنہٕ واپس ہٮ۪کان ؤسِتھ کِہیٖنۍ۔ کَمہِ سۭتۍ؟ تِکیٛازِ اَتھ سٲنِس یۄس اوزوٗن لیر چھِ ہیٚرِ، یہِ اوس اَتہِ اکھ پرت اکھ آسان، تَمہِ سۭتۍ تَتہِ اوس یہِ واپس وَسان، مگر تَتھ چھُ وۄنۍ CO2، یعنی یُس یہِ CO2 چھُ، اَمہِ سۭتۍ چھِ اَتھ لٔگمٕتۍ زَدٕ گژھنہِ۔ CO2 traps heat and does not allow it to escape. یہِ اوس CO2 یُس اوس کاربن ڈاے آکسایڈ، یہِ اوس کران کٲم، یہِ اوس اَتھ واپس تراوان، مگر وۄنۍ چھُ گوٚمُت پلیوٗٹنٹ، وۄنۍ چھُنہٕ ہٮ۪کان تِتھ کٔنۍ گٔژھِتھ۔ As a result, the average temperature of the earth's atmosphere is gradually increase. تَمہِ سۭتۍ چھِ گژھان سُہ وارٕ وارٕ increase. This is called global warming. أتھۍ چھِ وَنان گلوبل وارمنگ۔ سٲنِس تِم گیس یِم اَتھ یعنی پلیوٗٹنٹ گیس، میٖتھین چھِ، نایٹروکس آکسایڈ چھِ، and water vapour also contribute towards the effect. یِم تہِ ٲسۍ اَتھ منٛز اثر انداز۔ Like CO2, they are also called greenhouse gases. CO2 یُس چھُ کاربن ڈاے آکسایڈ، اَتھ چھِ وَنان گرٛیٖن ہاوُس گیسز۔ یہِ اوس آز اَسہِ گرٛیٖن ہاوُس اِفیکٹ۔ صُبحَس وٕچھو أسۍ گلوبل وارمنگ۔